Tivra kavan bhikhi pyavanta ashnu sayad javantam. Ashke tar, ashke poval, ashke chakor, ashke goval, ashke nag, ashke bag, andavat sarzi, ashtul drag. Ashke beer, ashke vat, ashke saas, ashke hat. Ashke kath, ashke path, ashke brain, ashke pres, ashke besun channel tears. Thanas munchin ki ashe savanta. Ashnu sayar javantam. Bad padu tu khakht, pad padu mazaya kalan. Dapan ceti niyat badi chai sinas manz. Ceti niyat badi chai sinas manz. Miti chayni has dushu dil dudmut. Ceti niyat badi chai sinas manz. Miti chayni has dushu dil dudmut. Ceti zev chai ak dil byakhi chui. Miti chayni गर्भत दोष गसन चित जेव छे आख दिल ब्याख छी मेति चाइने गर्भत दोष गसन पे रहमत बारा कत पाटन ने छ सुधरन नै बुई सुधर हाय हाय पे रहमत बारा ने छ नै बुई सुधर बुई त मग तपन ऐसा सॉरी ख्यावन ख्यावन त अश्नु साइड द्यावन ताम वाह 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 अंसाई जी أسۍ آے سورُے کھٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام تیٖور کاوَن بٕتھِ یی پٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام دوٚپُم أسۍ آے سورُے کھٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام تیٖور کاوَن بٕتھِ یی پٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام اَسہِ کے سڑک اَسہِ کے ڈرٛین اَسہِ کے پٹٕر اَسہِ کے یِن اَسہِ کے جنٛگل اَسہِ کے بال اَسہِ کے تہر اَسہِ کیو سال اَسہِ کے کۄلہٕ اَسہِ کے آر اَسہِ کے دیوار اَسہِ کے واڑ بیٚیہِ درٛاے لہرا گٮ۪وان گٮ۪وان تہٕ اَسہِ نیوٗ سایڈ گٮ۪وان تام دوٚپُم أسۍ آے سورُے کھٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام تیٖور کاوَن بٕتھِ یی پٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام اَسہِ کے سڑک اَسہِ کے ڈرٛین اَسہِ کے پٹٕر اَسہِ کے یِن اَسہِ کے جنٛگل اَسہِ کے بال اَسہِ کے تہر اَسہِ کیو سال اَسہِ کے کۄلہٕ اَسہِ کے آر اَسہِ کے دیوار اَسہِ کے واڑ بیٚیہِ درٛاے لہرا گٮ۪وان گٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام تیٖور کاوَن بٕتھِ یی پٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام اَسہِ کے تار اَسہِ کے پول اَسہِ کیو چکور اَسہِ کیو گول اَسہِ کے ناگ اَسہِ کے باغ اَندوَت سٲرسٕے اَسہِ تُل درٛاگ اَسہِ کے بیر اَسہِ کے وَتھ اَسہِ کیو ساس اَسہِ کیو ہَتھ اَسہِ کے کَتھ أسۍ گٔے پَتھ اَسہِ کے برٛین اَسہِ کے پرٛیس اَسہِ آو بیٚیہِ سُنٛد چَنَس ٹیس تھانَس منٛز چھُنہٕ کینٛہہ اَسہِ سٮ۪وَن تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام دوٚپُم تھانَس منٛز چھُنہٕ کینٛہہ اَسہِ سٮ۪وَن تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام تیٖور کاوَن بٕتھِ یی پٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام أسۍ آے سورُے کھٮ۪وان تہٕ اَسہِ نیوٗ سایڈ دٮ۪وان تام شُکریہ.